أکِس جنگلس منٛز اوس اکھ راتہٕ مۄنٛگُل اکھ روزان۔ یہِ راتہٕ مۄنٛگُل اوس ساروٕے جانورو کھۄتہٕ پانس عقل مند سمجھان۔ یہِ اوس دپان، "بہٕ چھُس ساروٕے جانورو کھۄتہٕ عقل مند۔" مگر اکھ دۄہ سپدیو، ساروٕے جانورو کوٚر مشورٕ۔ دوٚپُکھ، "أسۍ پرٛژھو أمِس راتہٕ مۄنٛگلِس اکھ سوال۔ سُہ سوال کیٛاہ پرٛژھٮ۪س، سُہ زٲنِو تُہۍ یتھ کہٲنی منٛز برونٛٹھ کُن۔" آ ابا، مےٚ وَنہِ کھا کہٲنی اکھ؟ مےٚ ووٚن سرو، دوٚپُکھ، "یہِ صُبحن أنۍ زِ سٹوری اکھ لیکھِتھ، مےٚ چھِنہ پریزنٹیشن صُبحن سکوٗل منٛز۔ بہٕ پریزنٹیشن پٮ۪ٹھ بوزنٲوزِ اَسہِ سٹوری اکھ۔" وۄنۍ کیٛاہ، وۄنۍ کھا مےٚ سٹوری اکھ، وۄنۍ کیٛاہ؟ مےٚ چھِ پگاہ پریزنٹیشن، بہٕ وَنہٕ ہا تَتہِ تِمن سٹوری پریزنٹیشنہِ پٮ۪ٹھ۔ آ گوٚبریا، مےٚ کتہِ آسہِ یہِ آز سٹوری یاد؟ تِم سٹوری، تِم کہٲنی آسہٕ آسان برونٛٹھ یاد۔ آز ما چھِ زیادٕ اُکُن کران تِمن کہٲنین کُن، مےٚ نہ چھَنہٕ یادٕے کانٛہہ سٹوریا، بہٕ کیٛاہ وَنَے ژےٚ؟ مےٚ نہٕ یادٕے ٲس پانس، ژےٚ کیٛاہ وَنَے؟ اورَے وٕچھِ ہا کُنہِ سٹوری اصٕل پہم۔ مےٚ نہ چھے نہٕ یادٕے آز، بہٕ کتہِ اَنہٕ، بہٕ وَنَے ژےٚ۔ آ ابا، وَن وۄنۍ، وۄنۍ کیٛاہ گژھی، وَن وۄنۍ مےٚ سٹوری، وٕچھ بہٕ کتہِ اَنہٕ اورٕ۔ ژٕے وَن مےٚ، ژٕ کر یاد کانٛہہ سٹوریا اصٕل پہم۔ شارٹٕے وَن، مگر مےٚ وَن سٹوری، وٕچھ بہٕ کتہِ اَنہٕ اورٕ۔ مےٚ چھُ ضروٗری صُبحن سٹوری بوزناوٕنۍ پریزنٹیشنہِ پٮ۪ٹھ، وَن مےٚ وۄنۍ سٹوری اکھ۔ آ ٹھیٖک ہا چھُ گوٚبریا، وۄنۍ چھِ مےٚ سٹوری اکھ یاد، وۄنۍ بوزناوے بہٕ سۄے سٹوری، سۄ چھے اصٕل۔ اگر پسنٛد آیی تہٕ آیی، اگر نہٕ تہٕ تیٚلہِ کیٛاہ کرے بہٕ؟ پنٕنۍ کِنۍ وَنے ژےٚ بہٕ سٹوری اصٕل وۄنۍ چانہِ خٲطرٕ۔ وۄنۍ کیٛاہ کرٕ، وۄنۍ ژےٚ پگاہ پریزنٹیشن چھے، بوز تیٚلہِ سٹوری ژٕ، چھے اصٕل مزٕدار سٹوری۔ آ ابا، تُلہٕ وَنہٕ، مزٕدارٕے سٹوری گژھِ آسٕنۍ، بوزو مزٕدارٕے گژھِ آسٕنۍ سٹوری، مزٕ گژھِ نہ یُن سٹوری بوزنس، نتہٕ گٔے ٲکھتی۔ تُل وَن ژٕ مےٚ سٹوری، بہٕ بوزٕ اصٕل پٲٹھۍ، بہٕ کرٕ یاد پتہٕ سۄ۔ بوز گوٚبریا تیٚلہِ سٹوری۔ أکِس جنگلس منٛز اوس اکھ راتہٕ مۄنٛگُل اکھ روزان۔ یہِ اوس دپان، "بہٕ چھُس ساروٕے کھۄتہٕ زیادٕ عقل مند۔" یہِ اوس سارنٕے جانورن اکہِ اکہِ ونان، دپان اوسُکھ، "بہٕ چھُس تُہنٛدِ کھۄتہٕ تیز دٮ۪ماغ، مےٚ چھُ تُہنٛدِ کھۄتہٕ زیادٕ دٮ۪ماغ۔ تُہۍ ہیٚکِو نہٕ مےٚ سۭتۍ مُقابلہٕ کٔرِتھ کینٛہہ۔ تُہۍ کتہِ پوشِو مےٚ، بہٕ چھُس واریاہ عقل مند۔" آ ابا، پتہٕ کیٛاہ ووٚن تِمو جانورو واپس أمِس راتہٕ مۄنٛگلس، ییٚلہِ تٔمۍ ووٚنُکھ، "بہٕ چھُس ساروی کھۄتہٕ عقل مند، تُہۍ پوشوٕے نہٕ مےٚ"، تِمو کیٛاہ ووٚنُس پتہٕ واپس؟ گوٚبریا، اکہِ دۄہ ووٚتھ اکھ شال اکھ تہٕ سوٗنٛچُن، دوٚپُن، "أمِس راتہٕ مۄنٛگلِس چھُ واریاہ گُمنڈ پننِس پانس پٮ۪ٹھ، پننہِ عقلہِ پٮ۪ٹھ۔ یہِ گُمنڈ چھُ أمِس ضروٗری پھٕٹراوُن۔" تہٕ ووٚنُن أمِس راتہٕ مۄنٛگلِس، ہا ہا، بہٕ چھُس ییٚمہِ جنگلُک ساروی کھۄتہٕ تیز دٮ۪ماغ وول۔ بہٕ چھُس واریاہ عقل مند، تۄہہِ منٛز ہیٚکہِ نہٕ کٕہٕنۍ تہِ جانور مےٚ سۭتۍ مُقابلہٕ کٔرِتھ۔ تُہۍ پوٗشِو نہٕ مےٚ کینٛہہ، مےٚ چھِ ییٖژاہ عقل۔ راتہٕ مۄنٛگٕلۍ بایا، اگر ژٕ یوٗتاہ عقل مند چھُکھ نا، چھُکھ وَنان بہٕ چھُس ساروی کھۄتہٕ زیادٕ عقل مند، ژٕ دِ میٲنِس أکِس سوالَس جواب۔ ہا ہا، سوال؟ اَن سا، کُس سا سوال چھُے ژےٚ؟ بہٕ دِمَے ژےٚ جواب سوالَس۔ اَکھ چیٖزا چھُ سُہ، یُس نہٕ ژٕ وٕچھتھٕے چھُ ہَن ہٮ۪کان، نہٕ چھُ ہَن ہٮ۪کان رٔٹِتھ، مگر سُہ چھُے آسان ژےٚ ہمیشہ پانَس سۭتۍ سۭتۍ۔ ژٕ وَن مےٚ، سُہ کُس چیٖز چھُ؟ گوٚبریا، راتہٕ مۄنٛگُل روٗد راتہٕ پٮ۪ٹھ صُبحن تام سونٛچان، مگر أہنٛدِس دٮ۪ماغس منٛز آو نہٕ کٕہٕنۍ سُہ جواب، یُس اتھ سوالس جواب آسہِ ہا۔ یہِ راتہٕ مۄنٛگُل ووٚتھ أمِس شالس تہٕ ووٚننس، شال کاکا، بہٕ ہاریوس۔ مےٚ چھَنہٕ پَیی یَتھ سوالَس کیٛاہ جواب چھُ۔ وۄنۍ وَن مےٚ ژٕے یَتھ سوالَس کیٛاہ جواب چھُ۔ أمۍ شالن ترٛوو اَسُن تہٕ ووٚنُن أمِس راتہٕ مۄنٛگلِس کُن، جواب چھُ چٲنۍ سونٛچ، یۄس نہٕ ژٕ رٔٹِتھ چھِ ہَن ہٮ۪کان، نہ چھِ ہَن ہٮ۪کان وٕچھِتھ، مگر یہِ چھِ ژےٚ آسان ہمیشہ پانَس سۭتۍ سۭتۍ۔ شال کاکا، مےٚ آو سمجھ۔ اصلی عقل چھنہٕ سۄ، یۄس باقین مذاق بنایہِ، بلکہِ چھِ اصلی عقل سۄ، یۄس تِمن نِش کینٛہہ ہیٚچھِ۔ کہانی ہُنٛد اصلی مقصد اوس نہٕ یہِ زِ أسۍ سمجھو پنُن پان ساروی کھۄتہٕ بوٚڑ، ساروی کھۄتہٕ عقل مند۔ زٕہٕنۍ تہِ گژھِ نہٕ پنُن پان ساروی کھۄتہٕ بوٚڑ سمجھُن، کٲنٛسہِ ہٕنٛدِ کھۄتہٕ عقل مند سمجھُن، تِکیازِ باقٕے گژھن سمجھِنۍ، باقٕے گژھن ونٕنۍ، یہِ چھُ طاقتور، یہِ چھُ بوٚڑ، یہِ چھُ عقل مند۔ گوٚبریا، کہانی اوسا مزے؟ اصلی کہانی ٲسا؟ وۄنۍ ون تہٕ اکھ چیٖز، ییٚمہِ کہانی منٛز کیٛاہ آوُے سمجھ ژےٚ؟ ابا، کہانی ٲس زبردست، مےٚ آو زبردست مزٕ کہانی۔ بیٚیہِ آو مےٚ یی سمجھ امہِ کہانی منٛز، زٕہٕنۍ گژھِ نہٕ پنُن پان بوٚڑ سمجھُن، زٕہٕنۍ گژھِ نہٕ وَنُن بہٕ چھُس عقل مند، بیٛاکھ گژھِ پننہِ کھۄتہٕ عقل مند سمجھُن۔ چلو میون گوٚبُر، وۄتھ وۄنۍ تھوٚد، نیر پَر سبق۔ یِہوٚے کہانی ؤنۍ زِ پگاہ سٹیجس پٮ۪ٹھ، پریزنٹیشنہِ پٮ۪ٹھ، باقین تہِ گژھِ سمجھ یُن یہِ کہانی، امیُک مقصد کیٛاہ چھُ۔ ٹھیٖک چھا؟ وۄتھ نیر لوٗکھ سیا، نیر کر سبق یاد۔